تۄہہِ ترٛووُس وُڈ پَنُن تۄہہِ کَتھ بِناس پٮ۪ٹھ ترٛووُ ووٹ یہِ اٮ۪لٮ۪کشَن کَمہِ موٗجوٗب چھُ گژھان ووٹ کَمہِ موٗجوٗب مےٚ چھا پَتہ کَمہِ موٗجوٗب اَسہِ ترٛوو وول اَسہِ چھا پَتہ اَسہِ ترٛووُے ترٛووُس ووٹ اَسہِ چھُنہٕ پَتہ اٮ۪لٮ۪کشَن کَمہِ موٗجوٗب چھُ تۄہہِ ترٛووُ توتہِ ووٹ آ تۄہہِ کیٛازِ حظ ترٛووُ ووٹ تیٚلہِ پَنُن ترٛووُس اَتھ ترٛووُس ترٛووُس